شيريت منك نبرك شو محمد صديق أمس كريم آلو أتي جاي أمس محمد صديق أمس هو ماستي جوت أمس هو سبلهر لاجت أمس هو جوت شرن لاجت أن أتي أسي مالن عايز مز أتي جاي منس أي تشوينا محمد صديق من حضرة من عندك شيء بيعران مير سلطان أتي زاو أندر أندر زاو يتوي أندر زاو صديق بنيت نمبر داو شمش بنيت أتي وندس نبر كري مير سلطان هوش دار يمزير بمزنونم تيغوم كار أزكار هر مشهوش ديدار تزاو نفراق أوري ونس تكاس جناو ونس مشناو شمش ونس مياي باك محمد رسول الله خابس ونس كالي ونم يور وايتي شمش ينيزن غار دستاري غنان يبونا شمش سبش سبش اورج اورج بحلا امپدي كي امي شمي بيوني دستار ادي كرك امي دستار تطرق آخر يال آخ ادي غندك امي شمس سبس ادي فرمو شمس سبس دلس بس نا اگر اي ميون بچي شوبي يشوبي امي سي ميونيز باب ترس ادي از امي سي بچي أردام ولي صدا ولي شوز دويتا جوري ووز دويتا جوري ووز غلام رسول ادي ولدز اي فاتبا اي فاتبا سيگه تيار اگر اي شمي سب كي تجويز كري ولدز آلز ودو بيزو ودو بيز پنون پار يلس وانا آجو بكيا بيكاس وكوم جو ولدز غاز واس كري بيني كاسي پنز بابت رسول أي أسن والي خدا سانين سختين کرسان سانين كوتين دروزر أي أسن والي بادشاہ پنن فضل کرم کر أي أسن والي خدا يا رش پنن قهر نش پنن غزب نش أي أسن والي خدا يا روت چار کر اس عرض کران جس پیر محمد الطاف سجاد نشین دربار شمش فقیر رحمت الله علی خادم آسن چو گسن گشتی خدا است نبی سن صلی اللہ علیہ وسلم الله تعالى يسنستكن يثمز الله تعالى رجي نبي صلى الله عليه وسلم شمس فرمان الله تو هو هو شم درمني بكه وني يي گو ظهور ايم عشق نارن زوج مين دني بكه وني يي گو ظهور نوستانش خبرا وني چس از نوستان پم دور نوستان آمد نحمز هني بكه وني يي گو ظهور شمس صبن آسن گسن گشتی شمس صبش تشریف فرما تاول سب جیجم شنگرال محلس اندر اتی اسگنا باب صبس ولی محمد شیخ اتی وش سات اٹو دہور وچ وارہن جائن گئی غلام رسول اس اتی کلا صب اس گلاب آگو رسول صبش وارہن جائن گئی یسیمن مقصد اوس مدہ اوس سو مدہ اوس نو پورا گسان حاصل کی پتہ وتم رسول صاحبس نش تد کرو معلوم اتی ون رسول صاحب نوکتو گشو امرسر وتی امرسر اج کرو معلوم ون نہز تیم شو بی میر سلطان لاہور اجی گئی لاہور لاہور گو کیا ٹائمہ پیارا اتی فرموک نہ حض تم دائی بیئی واپس شیخ سرن دیتی رحمت اللہ ریاضی اچھی بیان پنجاب اس مز تو ریز گئی تم اتی وہ پائدل بیئی شاہی شمس صاحب رحمت اللہ علیہ ہم ساتھ سے محمد صدیقی ہم ساتھ سے شمش بنی مجھ کے اتی وہ اور یلی اور حضرت وہ اتی کرگا اتی اسی ملنگ آئی اس مز امسن گزا اس کھلی ہوا یہ اس زیادہ کھوان چوان تہن تو مین پہ اتی کر شی ریت ونک نبر کن چھ محمد صدیق امس کرو آلو اتی گئی امس محمد صدیق امس ہو ماستی زیوٹ امس ہو پلہر لاگت امس ہو زیوٹ پھیرن لاگت اتی اسی ملنگ آئس مز اتی گئی ونس تشوی نام محمد صدیق حضرت اندر کن چھ پیاران میر سلطان اتی زاو اندر اندر زاو یتوی اندر زاو صدیق بنت نمبر داو شمش بنت اتی ونس نبر کری میر سلطان ہوش دار یم زیر بم وزنونم تیگوم کار ازکار هر مشهوش دیدار شمس صبن آسن گسن گشتی اتی ونس نیر سا گبرا گسا اتی کوسن ماس
گوٚو دُکانَس پٮ۪ٹھ کوٚرُن مَس ژھوٚٹ اَتی کوٚرُن لوگُن پاجامہٕ وُنہِ سیٚودُے وٲتۍ اِسلام آباد سرنَل وٲتۍ زِ اَتی وٲتۍ یِم اِسلام آباد یہِ حظ یہِ اَتی پایدَل کوٚرُکھ مارٕچ برابر اَتی یہِ حظ سۄ یہِ سیخ اَمرِتسَر پٮ۪ٹھٕ وٲتۍ یِم اور اِسلام آباد اِسلام آبادٕ کٔرٕکھ کٲم اَتہِ چھِ پَکان یِم اَتہِ اَتہِ درٛاو نَفرا اَکھ اورَے ووٚنَس ژےٚ کیٛاہ چھُے ناو ووٚنُس مےٚ چھُ ناو شَمش ووٚنَس مےٚ آیہِ پاک محمد رسول اللہ خابَس منٛز کالَے ووٚننُم یورٕ واتہِ شَمش یہِ نیٖزٮ۪ن گَرٕ اَتی یہِ کٔرٕکھ کٲم تُلُن تہٕ واتنووُن پَنُن گَرٕ ییٚلہِ پَنُن گَرٕ واتنووُن اَتی کٔرٕن کٲم ووٚنُس وَل صبیہ اَتی أنٕن پَنٕنۍ بٔچی ووٚنَس میون مےٚ فرمو جِنابِ محمد رسول اللہ أمِس سۭتۍ کَر أمِس نِکاح تُہۍ چھُو حظ تسلیٖم أی شاہ شمس صٲب رحمتہ اللہ علیہ فرمووُس اہن حظ اَسہِ چھُ تسلیٖم اَتی رٔٹُکھ پانٛژَن دَہَن دۄہَن گَرِ وٲتۍ بیٚیہِ واپَس یِم چیٖنٛگرال محل یہِ حظ یہِ پَنٕنۍ گَرِ کھٮ۪تھ اَتی روٗدۍ اَتہِ روٗدۍ اَسہِ کُنہِ ٹایمَس یہِ حظ یہِ دَہَن وُہَن دۄہَن روٗدۍ یِم اَتہِ اَتی کٔرٕکھ اَتہِ یہِ حظ پنٛنِس مٲلِس ماجہِ سۭتۍ کَلام بیٖٹھ اَصٕل پٲٹھۍ ییٚلہِ اَتٮ۪ن اَصٕل پٲٹھۍ بیٖٹھ طٔریٖقہٕ سان بیٖٹھ اَتِنَس اَتی کٔرٕکھ کٲم حضرت یہِ حظ بیٖٹھ یِم اَتہِ پَتہٕ کوٚرُکھ کینٛہہ ٹایم اَتہِ اوسُے یِوان باب صٲب وَنُن تٔمِس آو غلام رسول صٲب اَتہِ تُلُن یہِ سۭتۍ اَتہِ ووٚنُس أمۍ پَنٕنۍ بابہٕ صٲبَن ولی محمد صٲبَن ووٚنَس ہَتہٕ حظ ژٕ کٔمِس ترٛاوَکھ اَسہِ ووٚنَس تُہۍ ترٛٲیِو مےٚ رسول خۄدایہِ صلی اللہ علیہ وسلم سُہ کٔرِو تُہۍ پَنُن چارٕ پانَے مےٚ مَتہٕ کٔرۍتو کینٛہہ بہٕ نیرٕ ہا اَتہِ تُلُن یہِ باپَتھ پَنُن سۭتۍ تہٕ ووت پَکان پَکان ووت بَڈگام بَڈگام چھُ اَتہِ أکِس جایہِ تَتھ چھِ وَنان کاسی باغ تَتہِ اوس ناو غلام گوٗر اَکھ یہِ اوس اَتہِ یہِ حظ یہِ بَڑٕ جان حِسابَس منٛز خۄدا دوس اوس یہِ اَتی کوٚرُن معلوٗم یہِ اَتی ووت اور اَتی تھٲوٕن یہِ پَنٕنۍ خانٛدارٮ۪ن اَتہِ بیٚیہِ اوس یہِ أمِس یہِ باپَتھر سۭتۍ اَتی چھُ أتی دامدُر وُڈٕ أتی اِیَرپوٹ دامدُر وُڈٕ نزدیٖکٕے چھِ أتی گۄفا اَکھ أتھۍ منٛز اوس شمیٖر صٲب ژَتجِہَن دۄہَن برابر عبادت کَران ژَتجی یہِ حظ یہِ دۄہ درٛاو یہِ تُجِن یہِ پَنٕنۍ رٔنۍ سۭتۍ پَنٕنۍ خانٛدارٮ۪ن تُجِن سۭتۍ بیٚیہِ تُلُن یہِ پَنُن یہِ حظ یہِ باپَتھر سۭتۍ ووت یہِ درشہرِ کرٛیش پوٗر ییٚتہِ وٕنکٮ۪نَس تہِ یہِ حظ یہِ تُلان چھُ یہِ شوٗٹِنٛگ ریٖل تُلان وٲتۍ یِم یوٗرۍ حضرت تہٕ اَتی کوٚرُکھ جِنابو یہِ حظ اَتہِ أکِس جھونٛپٹی منٛز کوٚرُکھ جِنابو کیٛاہ گُزار بیوٗٹھ أکِس جھونٛپٹی منٛز اَتی اوس یہِ پَنُن یہِ گَرِکۍ تہِ ٲسِس تہٕ بیٚیہِ اوسُس پَنٕنۍ یہِ باپَتھر تہِ سۭتۍ اَز گوٚو مَزٕ کینٛہہ ٹایمہ تہٕ سَپدیو أمِس تَولُد شمیٖر صٲبَس فرزَنٛد عرجمَن تٔمِس اوس ناو غنی صٲب بیٛاکھ سَپدیوس تٔمِس اوس ناو نوٗر صٲب بیٚیہِ سَپدے ٲسۍ بیٛاکھ بٔچی تٔمِس ناو فاطمہ اَتہِ ٲسۍ ترٛےٚ بَچہِ رَچھان اوس یِمَن یِہوٚے أمۍ سُنٛد یہِ باپَتھ اَتی کٔر کٲم یِم بِہِتھ چھِ اَکھ وقتہ گوٚو تہٕ یُس یہِ نوٗر صٲب اوس لۄکُٹ یہِ فرزَن أمِس یہِ گوٚو فَنا حِسابَس منٛز آیے وٕنی کانٛہہ کَرے سرینگرٕ صحیح مےٚ چھُ واتُن فَلٲنۍ جایہِ یہِ اوس پنٛنِس أمِس بَبَس وَنان شمیٖر صٲبَس بَبا بَبا وٕنی واتہِ یہِ نَفر سُہ اوس تٔمِس کوٚرمُت کالَے حظ صحیح یوٗتاہ اوس یہِ نظر واز أمِس اوس یِتھَے پٲٹھۍ اللہ تعالیٰ کوٚرمُت عِنایت نبِیَن عِنایت أمِس اوس دوٗرٕے تَران فِکرِ پَتہٕ گوٚو أکِس جایہِ أکِس محلَس منٛز اَتہِ ٲسۍ یِم پٔہَر چھِ آسان گامَس منٛز یَتھ منٛز تِم رٲچھ چھِ آسان یِمَن زٔمیٖنَن مَکایہِ وَچَن باقٕیَن اَتی اوس أتھۍ پارِ منٛز بِہِتھ نیٚبرِم نیٚبرٕ آیہِ شُرۍ یِمو دیُتُتھ نار یہِ سَپدیو شہیٖد أتھۍ گَرَس منٛز یوٗتاہ اوس شمیٖر صٲبَس کیٛاہ حظ ییٖژاہ آزمٲیِش رۄبہٕ سٕنٛدِ طرفہٕ پَتہٕ ووت گَرٕ پَتہٕ کوٚرُس سُہ کۄلبہٕ گۄلوٕے دَفَن تٔتھٕے پَتہٕ اوسُس یہِ زیُٹھٕ فرزَنٛدٕ عبدالغنی صٲب بیٚیہِ ٲس یہِ بٔچی بیٚیہِ اوس پانہٕ اَتہِ ٲسۍ یِم غذا فرماوان یہِ مَکانہٕ اوس لٔٹۍ پٲٹھۍ پَلنٛگہٕ نہٕ کینٛہہ یہِ حظ یہِ تٔکی نہٕ کینٛہہ أمِس اوس تٔکی جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم اَتی کٔرٕکھ کٲم یہِ حظ اوس یِمَن بَتہٕ یہِ ٲسٕکھ یہِ موج بَتہٕ شیران اَتہِ چھِ یہِ غنی صٲب تہِ بَتہٕ کھٮ۪وان نیٚبرٕ کَنۍ آو ہمساے اَکھ ہاں ہمساے اَکھ أمۍ تُج کٔنۍ تہٕ لَگٲوٕن اَتھ پَشَس یہِ آیہِ أمِس غنی صٲب نِس سَروِ مُبارکَس یہِ سَپدیو شہیٖد أتھٕے برونٛٹھ کَنہِ اَتہِ اوس تیوٗتاہ گرٛشم اوس جوٗن جُلاے اوس کٕہٕنۍ اوس نہٕ گَرَن منٛز کٕہٕنۍ موجوٗد اوس نہٕ کٕہٕنۍ گَرَن منٛز اَتی کٔرٕکھ کٲم کوٚڑنَس یہِ بَتہٕ وَتہٕ شمیٖر صٲبو کوٚڑُس پنٛنہِ دَستہِ پارکہِ سۭتۍ یہِ بَتہٕ اَمہِ دَہَن منٛز نٮ۪بَر اَتی دیُتہوس غسُل پانَے أتی کوٚرہوس جِنازٕ پانَے اوس یہِ شمیٖر صٲبُن آسُن گژھنہٕ گٔژھتھٕے تِم صدمہٕ آیَس تُہۍ حظ پَتہٕ اوس وَنُن اِنَّ اللہِ مَا صابِریٖن اے
آشا ژٕ کر صبر، صبر سے کٲم، کِہیٖنۍ چھُنہٕ پَرواے، اَسہِ چھُنہٕ کِہیٖنۍ گِلہٕ، یہِ حسن تہٕ حُسین اوس تِمَن کُس حال آو کَرنہٕ، یہِ چھُ تَمہِ منٛز لَچھُم حِصہٕ، ژٕ کَر ژٕ کَر بَرداش تہِ فاطمہ، ژےٚ چھُے نہٕ پَرواے کِہیٖنۍ، مےٚ چھُو تُہۍ پُشرٲے نہٕ رسول خۄدایہِ صلی اللہ علیہ وسلم، یِمَن تہِ کٔرِنۍ خۄدا ہِدایت، یِم حظ چھِ تکلیٖف واتنو، رۄب فرماوان اے شاہی شمس صٲب رحمۃ اللہ، ژےٚ حظ ہیوٚتُتھ صبرَس کٲم، بہٕ نہٕ حظ ہٮ۪مہٕ نہٕ یہِ صبرَس کٲم، یُس حظ میٛانہِ ؤلِیَن پٮ۪ٹھ اوٚنٛگُج تُلہِ، بہٕ حظ کَرٕ خاتمہٕ کَرٕ بہٕ شاہی شمس صٲب رحمۃ اللہ علیہ، اَتی کٔرٕکھ کٲم، یہِ حظ پَتہٕ ٲسٕس بٔچی یِہوٚے فاطمہ، یِہوٚے أمِس اوس لَلوان پَتہٕ بیٚیہِ اوسُس یہِ حظ یہِ باپَتھ، اَتی چھُ اَکہِ ساتہٕ وَنان شمس صٲب ہا عشقہٕ ژورو رشکہٕ کٔرتھَس دیوانہٕ تۄہہِ پَنُن ٲسِو چھُکھ ژٕ لاگان بیگانہٕ تۄہہِ، اَتہِ اوس یِہوٚے وَنان، اَتی لوٚگُس اوٚنٛگجہِ مُبارکَس شاہی شمس صٲبَس، اوس سُہ اوس نہٕ سارن وایان کیٚنٛہہ، سُہ اوس زیادٕ عادتَن سُہ تبلہٕ ہیوٗ وایان، تِم یُس گٲلی آسان تِمَے اوس وایان، اَتی کٔرٕکھ کٲم، یہِ حظ لوٚگُس اوٚنٛگجہِ مُبارکَس شمس صٲبَس عادتَن گَنڈان دَستارِ شریٖف، اَتی کٔرٕکھ کٲم، یُتھُے یہِ حظ اوٚنٛگجہِ مُبارکَس لوٚگ، اَتی ووٚن أمِس پنٛنِس باپتھَس ووٚنُس گوٚبرا مےٚ حظ لوٚگ اوٚنٛگجہِ، کیٚنٛہہ کیٚنٛہہ محلوٗم پٔٹی اَنتہٕ یَتھ کَر تہٕ گَنٛڈ، یہِ اوس أمۍ سُنٛد باپتھٕے اوس دَستارٕے گَنٛڈان، یہِ ووٚن نہ شمس صٲبَس چھُ اورٕچ یورٕچ محلام پٔٹی کیٚنٛہہ، أمِس چھُ بیٚیہِ میونُے دَستار، اَتی کٔرٕکھ کٲم، أتۍ دَستارَس ژٔٹٕکھ اَکھ ریل اَکھ، اَتی گٔنٛڈٕکھ أمِس شمس صٲبَس، اَتی پھُرمو شمس صٲبَس دِلَس منٛز نہ اَگرے میون بٔچی شوٗبہِ یہِ شوٗبہِ أمِسٕے میٲنِس باپتھَس، اَتی ٲس أمۍ سٕنٛز بٔچی اَرداہ ؤری سَداہ ؤرِش ٲس، دۄیتٲجی ؤری اوس، دۄیتٲجی وُہُر اوس غلام رسوٗل، اَتی ووٚنُس اے فاطمہ، اے فاطمہ ژٕ چھُکھ تَیار اَگرَے شمس صٲب کیٚنٛہہ تجویٖز کَرِ، ووٚنُس اہن حظ ووٚنمَے زوٗ، ووٚنمَے اوس پَنُن پان، ییٚلہِ ژٕ وَنان چھُکھ بہٕ کیٛاہ مےٚ کیٛاہ حُکُم چھُ، ووٚنُس گژھ آز کَرے بہٕ نِکاح ژےٚ پنٛنِس باپتھَس سۭتۍ، اَتی کوٚرُکھ نِکاح، اَتی سَپدیو تِمنٕے دَوَلُد پَتہٕ سوٗر قبلہٕ گاہ صٲب پیٖر محدیٖن صٲب رحمتہ اللہ علیہ، بیٚیہِ سَپدیو میون پیٚتُر ییٚمِس ناو اوس غلام احمد صٲب، بیٚیہِ ٲس اَسہِ پۄپھ، سۄ سَپدے شمس صٲبنہِ بٔچی تَولُد، تہٕ سۄ ٲس سارٕ، سۄ ٲس بَربَر شیٖنہِ، تہٕ شمس صٲبُن آسُن اوس گژھنہٕ گٔژھتھٕے، اَتی اوس شمس صٲبہِ محدیٖن صٲب سون قبلہٕ گاہ صٲب، اَتی ییٚلہِ زاو یہِ پنٛنِس فاطمَس، اَتی ووٚنُس اے فاطمہ آز زاو گُل، آز زاو آفتاب، آز زاو محدیٖن، أمِس کوٚرُے ناو محدیٖن اَسہِ، کِہیٖنۍ چھُنہٕ پَرواے، اَمِچ آبیٲری کَرِ پانٕچ نایہِ محمد رسولہ، بیٚیہِ تھوٚو یہِ بٕتہِ لٲگِتھ یِہوٚے چور فرزٕنٛدٕ پیٖرٕ غلام محدیٖن صٲب، کیٛاہ یِہوٚے پَکنایہِ مِشَن، یِہوٚے پَکنایہِ مِشَن برٛونٛٹھ، اے آسُن والہِ بادشاہ اَسہِ تہٕ حُکُم رٲضی، شمس صٲب فرمام دَمہٕ دَمہٕ ہر دَم کَلہٕ شَم چٲنی، دَمہٕ سۭتۍ پٲدٕ گوٚم ہٮ۪س دَمہٕ یہِ رُٹُم تۄہہِ دَمدار سَپدُس، دَمہٕ سۭتۍ اَتھیو محمد رسول اللہ، شمس صٲبُن آسُن چھُ گژھنہٕ گٔژھتھٕے، یِمو پَچھوٗن شمس صٲب تِمو پَچھوٗن رسول خۄدا صلی اللہ علیہ وسلم، اَتی ٲسۍ پَتہٕ پیٖر محدیٖن صٲب رحمتہ اللہ علیہ، پَتہٕ ییٚلہِ شمس صٲب اوس لاسٹ سِٹیج اوس شمس صٲبَس، اَتی اَنُن یہِ پَنُن یہِ محدیٖن صٲب کورِ ہُنٛد فرزَنٛد، یِم چھِ بَڑٕ ٹٲٹھۍ آسان، یِتھ پٲٹھۍ جِنابِ یہِ محمد رسول اللہ ٲسۍ حسن حُسین ٹٲٹھ، خۄد بوز فرماوان جِنابِ یہِ محمد رسول اللہ، خۄد بوز فرماوان مسجِد نبیَس منٛز، یورٕ حسن ابا جان، ابا جان اَتی ناو تِم ترٛوو جِنابِ محمد رسول اللہ، سورُے خۄد دوران دوران گٔے اے حُسین ژےٚ ما لوٚگُے کُنہِ، ژےٚ ما ووتُے تکلیٖف کُنہِ، یِتھَے پٲٹھۍ ٲسۍ ٹٲٹھۍ شمس صٲبَس پَنٕنۍ فرض أمِس بٔچی ہِنٛدۍ فرزَنٛدٕ پیٖر محدیٖن صٲب غلام احمد صٲب، اَتی کٔرٕن کٲم، ووٚنُس اَنُن ترٛووُنَس کھۄنہِ منٛز، اَتی تھُلونَس دَہان تہٕ آفراوان اوسُس ژوٚٹ، ووٚنُس اے فاطمہ مےٚ چھُے باسان ییٚمہِ دارِ کِنۍ آو کُستار صاحب، دٲر کھُلاو، اَتی ووٚنُس وَن مکہٕ مدیٖنَس بَچہِ ؤتی نیری لٔتی رو کَران دوٗرچی ہران نوٗر فتی نیری لٔتی رو کَران
مال پان جان تراو يتي نيري لتي ولا سمهم سرکار آس پرمان آو محمد رسول الله نور پان سيد شمش باب کیا امسود آسون غسن غشتی اتوار اچن پننا کاستمر ایمان پشان آج شمش باب تولی اکن بزر دین کیاش اتزائی تمنی پات پیر مهدین سبس اساس سات همشر هز تم سب دی تولد بیوسوسی هز پیر محراج دین سب برادر بی اوسس با پیر مہراج پیر الطاف صاحب تی حاج بیو سچ پیر مبارک صاحب یاز بیم صاحب یاز زان تلٹ گو سو مہدی صاحب است ائی ٹی سی ہوی کنے سو مشن پکڑاون اس روٹ بی چھ شام سبن دو اسی دو شام سبن بناوان اس یشو نہ حاضر نہ شو یوم وفات نہ شو نہ جو نہ شو جنک دو نہ شو مرنک دو یہ شام صاحب پان یاز کلپت کل پھیران سار نیوس ونا ولی دیو کی تاکہ اللہ تعالی کرے سہل تا آسان اک دگو اکس خالص مز درونک من صادر پر برونٹ کنی یعنی کہ ذاتی کر گن آئے چھو کے ترایو اتی اس اخاوت ایم تے ہچ یم بہ تہ ہچ نیران یم ترائنس شمع صبن آت تے مبارک تہ ہند وس چشم یم توج یہ بن بہر تہ ترایو خدائے سوال گری پھر اداو دان ہت لوگ مو منڈو ٹھول ٹھول کرن اجی کہ امس کو رخ فان دی امس تا ایک ہچ رو فرماوان تو ایت راوی ہچ بد امس پکت دانی کڑیزن ات ات ول منڈو ٹھول ٹھول کرن ات ای سور یو امی گھر وس ون بہ از پان شاہی شم صاحب اس گئی بے ادبی اس گئی غلطی اس کر وس درگزر اس دی وس معافی انس گاس ونوس شم شو ونان یم کریو اجی گئی ہے منڈو شم شو را یم کریو یم لو یم آج بے پن حساب اس مز یو شم بابن طاقت شم صاحب آسن اس پٹن اجی گئی کم یاز اجی سمرا وان خلفت کرم کہ رتن سمرا وان بہم رت سادنی انان وردت کر ہے ولو اس کرو ذکر اذکار تے نماز پرو یا ختم شریف پرو محفل بناو تمہ وقت اسم شاعر تہذ شاعری کرو بیان یہ تاکہ اللہ تعالیٰ کا تو بانش نجات یم ختم کرز بند یم یہ محفل کرز بند تو اللہ تعالیٰ سو یہ مصیبت وکنس ونکس پوچھنا جناب کیا یہ کتہ تکلیف کتہ مصیبت تو شمع صاحب آسن گھن گھی پتہ سو شمع صاحب تعمیر چلان ونکس ات مجھ بڑ شکر گزار بڑ شکر گزار خاص کر پیر محمد مقبول شمع شمسی لال گاندربل سو سہ ہستی اس مقبول صاحب اتی اس واریا غریب اس غریب اس کی دل کن اس غریب کی واریا اس اللہ تعالی عنایت کرمتن شاہ شمع مہدین صاحب رحمۃ اللہ علیہ اتی فرمونس پیر مہدین صاحب اس حز دعوت سنس اس چھن وکنس تکلیف اس وچ اس کنس آمت ہن وکنس اگر بہ یت کی حقت کی حضرت پس زو پن مجب طور یہ حز عزیز میر صاحب اتی پورتم ختم شریف تہ اتی ام مقبول صاحب امس شمع بروٹ کن لالٹین ونس پار حض یل یمو پور ختم یم سبجی صبح سبجی در خدمت پیر مہدی صاحب واپس ونس کیا حض پور حضرت پور حض مر اشرت پور یس ڈیب آسان کاشر ڈیب تھی تل ونس کیا اس پاور ونس نہ حض مقبول صبن فرمو یوتام تام مینس پیر کمس پیر مہدی صاحب کیا لائٹ ہی کس ظہری بجلی لائٹ آسان تت تم زال نا مقبول صاحب پاور کہین ہاں تمہ معاوضہ مول تم اللہ تعالیٰ جناب کور عنایت تمہیں کور بڑ ہمدردی آسان شریف جناب قدمے دل میں سخ میں ہر کن سائڈ کرنا جناب معاونت اللہ تعالیٰ کرن تمس تصدیگری تمس تن مرضن شفا اس تن مرض شفا یہ بے واریا مریض پیر مہدی صاحب خاص مریض تمہ تہ بور لول تم تہ بر لول میون رسول خدا صلی اللہ علیہ وسلم تو بیش انشاء افغان کران پانے یہ جھوٹو براد پیر مہراج صاحب بیس بہ پیر محمد الطاف بیس جناب یہ پیر وار سن بچو گنس شوکت صاحب سراج صاحب گلزار صاحب آجم صاحب ساری ساری سمتو اکس لمتو ادمال ڈائن کہن گاو ساری کران پکان پکنوان یہ مشن بروٹ رب سن فضل کرن ست تو شمع صاحب فرماوان ہا زاہدو کیا چھ کران رات دو گئی تسبیح پھران تمہ موجود مطلب کہ بہتر افضل سہ تسبیح اپناون یس اپنو جناب محمد رسول اللہ صلی اللہ علیہ وسلم اک دہ شمع صاحب اتھی عبادت کران اتھی اس اتن یہ آسود اتھی اس عبادت کران نبر کن چھ مریدہ اخ تو ونس یور آئی جماعت اخ وہاں سے ملائے آشی مولائے رومی مل ڈش گھر استغفار یہ آئی کہ مل آئی
آیہِ کینٛہہ دَستٲری آیہِ ووٚنُکھ ہے أسۍ ہَسا أمِس جنمٔتِس وٕچھو سوال کہِ ووٚنُس کیٛاہ سوال چھُ یہِ کَرُن أسۍ وٕچھو أمِس سوال جوٗنَس منٛز پیٚیا شیٖن جوٗنَس منٛز پیٚیا شیٖن اَتی کٔرٕکھ کٲم ووٚنُس ہے تٲجِب چھُنہٕ بٔلکِس لاگہِ أمۍ ووٚن تٲجِب سُنٛد شیٖن لوگُن یِمَن ہَتا یہِ گوٚو طٲلبہٕ سُنٛد کَمال تہٕ شَمٕج بابُن کَمال کیٛاہ آسہِ ہا یہِ اوس شَمٕج صٲبُن آسُن گژھنہٕ گٔژھتھی شَمٕج صٲب وَن دَمہٕ دَمہٕ ہر دَمہٕ کَلہٕ چھَم چٲنی دَمہٕ سۭتۍ پوٚت گوٚم ہٮ۪س دَم رٔٹُم تۄہہِ دَمدار سَپسُد دَمہٕ سۭتۍ اَتھا محمد رسول اللہ دَم چھُنہٕ سَہلٕے کینٛہہ اَتھ چھُ فرض دٲیِم قٲیِم سَپدُم دٔزِتھ پیٚیِم سٲری خیال شَمٕج صٲب اوس جِنابہٕ کیٛاہ یُس اَکھا سۄنت تہٕ فرض پارے تَس نو نارَے زالی زا تَس ہیٚتِن جنتَس مَزٕ پوش ڈالے مےٚ ہا گوٚژھ بالے چون دیٖدار آسَن والے بہٕ اَزگر نظرِ کَرَم أسۍ چھِ آسان تِمَن تہِ کَرَن نظرِ کَرَم ییٚمِس اِقبال صٲبَس توصیت أمۍ سُنٛد بہار ہاو آے آسَن والے خۄدا سہل تہٕ آسان کَر رُت چارٕ کَر یِم تھاوُکھ رٲضی اَسہِ أسۍ کیٛاہ سوزو یِمَن دۄیہِ مغفرتھ یِم گژھن اَسہِ چھِ اَمہِ حال تھاوٕنۍ پنٛنِس دُعاہَن منٛز پنٛنہِ عِنایتَس منٛز پنٛنہِ رفاقتَس منٛز آے آسَن والے خۄدایا اَسہِ ٲسۍ یہِ مِشَن پَکناوُن برونٛٹھ اَسہِ کَر سہل تہٕ آسان آے آسَن والے خۄدایا بیٚیہِ اوس پیٖر محدیٖن سُنٛد پَتہٕ مُبارک صٲب تٔمۍ چھِ بَڑٕ محنت کٔرمٕژ بَڑٕ شفقت کٔرمٕژ ییٚلہِ تٔمۍ کٔر رٲچھ اَسہِ تہِ کٔر رٲچھ اَتھ ییٚلہِ پیٖر مُبارک صٲبو رٲچھ کٔر محدیٖنَس منٛز پَتہٕ تہٕ وٕنکٮ۪نَس چھُس مہرا صٲب تہِ پَکناوان یِہوٚے مِشَن الطاف صٲب تہِ پَکناوان سِراج صٲب تہِ پَکناوان شوکت صٲب تہِ پَکناوان سٲری پَکناوان یہِ سٲنۍ بَچہِ تہِ پَکناوان یِم تہِ پھۄلنٲیِن محمد سعیدَس سان عاجِم صٲبَس سان موزوٗ صٲبَس سان سارنٕے کٔر سہل تہٕ آسان آے آسَن والہِ خۄدا حظ کٔر نظرِ کَرُم نظرِ عنایت اللہم صلی علی سیدنا محمد وعلی آل سیدنا محمد صلاۃ تنجینا بها من جميع الاحوال والافا وتقدیرنا بها جميع الحاجات وتطهرنا بها من جميع السیئات وترفعنا بها اعلی الدرجات وتبلغنا بها اکثر الغایات من جميع الخیرات فی الحیاۃ وبعد الممات اللہم یا کادی الحاجات اللہم یا دافی البلیات اللہم یا کافی المهمات اللہم یا حلال المشکلات اللہم يا حل لكل مشكلات اللهم يا منزل البركات اللهم يا مانع الخائفين آمنا وافنا واغفر لنا وارحمنا انت مولانا فانصرنا على القوم الكافرين اللهم لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة انك انت الوهاب يا الله يا رحمن يا رحيم ونزل من القرآن ما هو شفاء ورحمة للمؤمنين ولا يزيد ظالمين إلا خسارا اللهم إني أسألك والتوجه إليك بنبيك محمد النبي رحمة يا محمد بادشاہ چونا يا محمد عنايت کرن والي چونا يا محمد کوری مالن سوری سامان يا محمد بے روزگار روزگار يا محمد تانگ دستن وسط دس يا محمد پنی ڈیر کر سیر يا محمد مکری نش نجات جال سزی نش نجات فند بزی نش نجات يا محمد إني أتوجه بك إلا ربي في حاجتي إلا ربي في حاجتي إلا ربي في حاجتي أزالي تقزالي عليهم في شفائي في اللهم سلمنا وسلم ديننا وسلم إيماننا وسلم إسلامنا وجاهد كلامنا من الدنيا شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم بشفاعتي الله أكبر الله أكبر لا إله إلا الله والله أكبر الله أكبر ولله الحمد السلام عليكم ورحمة الله